بہرم پورِ کہِ روزن والیو، یہِ تہٕ خیال روزِ، یہِ ہا توٚر جنگلہٕ کٮ۪ن جانورن فکرِ، یہِ کوٗتاہ رفیق تہٕ شفیق اوس، یہِ نہٕ دوٗر امہِ رحمت نِش دوٗرایی کانٛہہ، یہِ نہٕ کانٛہہ ژٹی امہِ شفقت نِش، یہِ نہٕ کانٛہہ بدل بوٗلۍ بولہِ۔ یہِ ہا توٚر جنگلہٕ کٮ۪ن جانورن فکرِ، نبی کیٛاہ گوٚو؟ یہِ ہا توٚر مۄکچن کنٮ۪ن فکرِ، نبی کیٛاہ گوٚو؟ یہِ ہا اوس ابو جہلس تہِ خبر، نبی کیٛاہ گوٚو؟ تٔمِس تہِ ٲس خبر، تٔمِس تہِ ٲس خبر، مگر حسدن دیُتنس نہٕ ماننہٕ۔ حسدٕ کِس دِلس منٛز چھُنہٕ محبت وسان، یہِ تھٲیزیو یاد۔ حسدٕ کِس دِلس منٛز چھُ علماء بیان کران، اوٚت چھَنہٕ روحانیت وسان، نہ، اوٚت چھَنہٕ روحانیت وسان کینٛہہ۔ اتہِ چھَنہٕ روحانیت آسان، اتہِ آسہِ واز گُتُل، اتہِ آسان علمٕکۍ سمندر، مگر ہُہ سرٛیٚہہ چھُ بدل چیٖز۔ نہ مےٚ یارٕ نیونم قرار، مۄکھو نہ مےٚ یارٕ نیونم قرار، کوٚت گوم کتہِ بہٕ ژھارٕ، چھُم مےٚ امار، کوٚت گوم کتہِ ژھارٕ، چھُم مےٚ امار۔ سوریو سمیٖر یاوُن تھوٚوتھس بہٕ پرٛار۔ سوریو سمیٖر یاوُن تھوٚوتھس بہٕ پرٛار۔ اللہ اے علی یوٗرۍ وَل، یوٗرۍ وَل۔ مےٚ ہا بلیو وۄنۍ دود۔ دوٚپنس، کمہِ سۭتۍ بلیوے دود؟ دوٚپنس، مےٚ آو پنُن یار رٲژ منٛز خبر۔ سر نیمری در ندامت آو یُس دربار چون، تارکن منٛز سُے چھُ تابان یا رسول اللہ۔ اتھ کٔڑِو نٮ۪بر، اکھ نظر کر منتظر چھی، اکھ نظر کر منتظر چھی، ڈیڈِ تل آمٕتۍ غلام، اسہِ چھُ روٚٹمُت چون دامان۔ تلہ کٔمۍ کٔمۍ اسہِ چھُ روٚٹمُت چون دامان یا رسول اللہ۔ یُس فدا گوٚو چانہِ وتہِ منٛز، کٔرِو اظہار، یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خداین کوٚر، تس چھِ لرزان جِن تہٕ انسان یا رسول اللہ۔ امام بوصیریس پھِرنووُن۔ آے، مےٚ چھُ جگر ژھٮ۪نان، یہِ ہسا، مےٚ چھُ یہِ ہسا دوست، تٔمِس تہِ چھُ یہِ ٹوٹھ چیٖزا، مےٚ تہِ چھُ جگر ژھٮ۪نان۔ أمِس روٗسۍ کچہِ ووٚن أمۍ بچن، دوٚپنس، تتہِ روٗدا بنٛد پیغمبر ہُنٛد نبی؟ دوٚپنس، اوا۔ ہورٕ آو، ییٚمۍ زال ترٛوومُت اوس، تٔمۍ دوٚپُس، ژٕ کیٛاہ دپان چھُکھ، مےٚ ووٚن تٔمۍ بہٕ یِمے واپس۔ دوٚپنس، تٔمۍ کتہِ کوٚر ژےٚ سۭتۍ وعدٕ؟ تٔمۍ کوٚر نبیَس سۭتۍ وعدٕ۔ اللہ، اللہ۔ تٔمۍ کتہِ کوٚر ژےٚ سۭتۍ وعدٕ؟ تٔمۍ کوٚر۔ ہاے، ہاے۔ مےٚ ہسا چھُم پیٖرس وعدٕ دیُتمُت، یے شیٖرن ادٕ تہٕ مےٚ کٔر نمزان۔ ویٖرن ہُنٛد ویٖر کوٗتاہ رُت یے، روحن پوٚرمُت یے الا اللہ۔ دوٚپنس، ہیو زال ترٛاون والیو، تٔمۍ نا کوٚر نہٕ ژےٚ سۭتۍ وعدٕ، تٔمۍ ہا کوٚر نبیَس سۭتۍ وعدٕ۔ ییٚلہِ بچن ووٚنُس، اسہِ چھا دٔستی چیوٚن دۄد؟ دوٚپنس، دٔستی چیٚیِو دۄد، تتہِ چھُ نبی بنٛد۔ دوٚپنس، اسہِ پٮ۪ٹھ دۄدٕے حرام۔ أسۍ کتہِ چمو یہِ دۄد؟ أسۍ گژھو توٗرۍ، أسۍ ترٛاوناوون سُہ یَلہٕ۔ أسۍ ترٛاوناوون سُہ۔ اللہ، پتہٕ کیٛاہ گوٚو ییٖتِس کالس؟ ہے، ییٖتِس کالس کیٛاہ گوٚو؟ ییٖتِس کالس زال ترٛاون وٲلِس اوس، یُس أمِس دِلس ٲس کھَے پیٚمٕژ، تتھ پیٚیہِ نگاہہِ نبوتٕچ نظر، سُہ گوٚو موم۔ سُہ گوٚو تیٖتِس کالس، تتھ پیٚیہِ نبوتٕچ نگاہ، نگاہہِ نبوتٕچ نظر۔ اللہ، سُہ گوٚو موم۔ ییٚلہِ روٗسۍ کٔٹۍ آیہِ دوان دوان، دوٚپنس، ہو محمد بن عبداللہ، رحمتاً للعالمین۔ ییٚلہِ جنگلٕکۍ جانور فکرِ ترِ نبی کیٛاہ گوٚو، مےٚ تہِ پرناو کلمہ حق۔ دوٚپنس، ییٚلہِ جنگلہٕ کٮ۪ن جانورن ژٕ فکرِ ترکھ، مےٚ تہِ پرناو۔ بہرحال، پٔکِو، وۄنۍ گوٚو یتھ ژیر، تُہۍ ترٛاوو بہٕ یَلہٕ۔ امام بوصیری ییٚلہِ آوٕے خبرِ، اتے تُل رحمتٕکۍ نبیَن یِہوٚے دستِ مبارک۔ اگر میٲنۍ سٲرٕے عمر مۄکلہِ تہٕ دستِ مبارکن ہٮ۪کا بہٕ تعریف مۄکلٲیِتھ؟ ہاں؟ ہٮ۪کا؟ آے شاباش۔ کِہیٖنۍ ہٮ۪کہٕ نہٕ کٔرِتھ۔ اَتہِ ییٚلہِ پھش دیُتنَس، یہِ بلیو۔ کیٛاہ؟ اَتی تُجِن مُزملٕچ ژادرِ مُبارک۔ یہِ تھٲوٕن امام بوصیریَس پھیٚکِس پٮ۪ٹھ۔ کَتھ منٛز؟ خٲبۍ۔ ہاں؟ کیٛاہ تھٲونَس؟ اگر مےٚ ہیوٗ تہٕ ژےٚ ہیوٗ آسہِ ہا، خابا وُچھُن تہٕ گٔے کَتھا۔ اللہ اکبر کبیرا۔ حضوٗرن نیوٗ تشریٖف۔ کیٛاہ نیوٗن؟ وۄنۍ یہِ چھُنہ خابٕے۔ تَلہٕ کَتھ کٔرِو۔ یہِ چھُنہ خابٕے۔ مگر امام بوصیری رحمت اللہ علیہ ییٚلہِ نِندرِ منٛز گوٚو بیدار، یہِ چھُ پانس دِوان نظر، دود بلیو۔ بلرٲوتن سانٮ۪ن بٮ۪مارن تہِ أزۍ رٲژ۔ ٲسۍتن یِہوٚے دۄہ، یِہوٚے ساعت، یِہوٚے وقت۔ از کٔرۍتن وۄنۍ اَسہِ غمہٕ منٛز رہا، پریشٲنی منٛز رہا۔ وۄنۍ گوٚو نا بار، ژالنُک ما چھُ تیوٗت بانہٕ، ما چھُ؟ وۄنۍ کٔرۍتن پروردگار اَسہِ یِمو غمو منٛز رہا۔ اَتے امام بوصیری علیہ رحمہ نظر دِوان سٲرسٕے پانس، پان بلیومُت، دوٚپُن، پانو یُتُے یوت نہٕ کینٛہہ، یہِ ما اوس کانٛہہ؟ أمۍ دِژ شاندس کُن نظر، اَتہِ وٕچھِن ایزان رسول کریم سٕنٛز ژادرِ مُبارک۔ مندیو مٔتۍ بہٕ کوٚرتھ آر ییٖتنٕے میون۔ وَن اَکہِ لَٹہِ چھُس بہٕ معنی، چھُس بہٕ ٲخٕر۔ اے علی المرتضیٰ، یوٗرۍ وَل سا، مےٚ ہسا چھے وۄنۍ نزدیٖکی۔ مگر علی المرتضیٰ کرم اللہ تعالیٰ وجہہ وٕچھان ابو بکر صدیقن یہِ دستِ مبارک سینہ مبارک پٮ۪ٹھ تھوٚد تُلمُت۔ مےٚ ووٚنمس ابو بکر صدیق، تلہ بہرم پورِ کٮ۪ن آسن والٮ۪ن تہٕ زانن والٮ۪ن وَن، ژےٚ کیٛاہ دلیٖل گٔیی؟ دوٚپُن، مےٚ نہ گٔے نہٕ دلیٖل عام کینٛہہ، مےٚ نہ گٔے نہٕ مٲلۍ سٕنٛز دلیٖل کینٛہہ، مےٚ نہ گوٚو نہٕ ماجہِ ہُنٛد دود کینٛہہ، مےٚ نہ پیوٚو نہٕ اولادن ہُنٛد دود۔ مےٚ ییٚمِس سۭتۍ سٲرٕے عمر گُزٲرٕم، تٔمی ترٛووُس وۄنۍ پانس نِش دوٗر۔ چھُس دوٗر پیومُت گٔژھِتھ، مےٚ روٗدُم یار مدیٖنہٕ۔ تَمہِ نوٗرٕ روشے گٔے درو دے۔ اللہ از لال سونُے پانہٕ ہوٗرن سوٗرٕ پرناوان۔ از لال میونُے جنتٕکۍ سامان گرناوان۔ اللہ اللہ، ابو بکر صدیق ونان، اے علی المرتضیٰ، تلہ یوٗرۍ یہِ۔ اگر أزیُک مفتی آسہِ ہا، أتی لگایہِ ہس فتوا۔ دوٚپنس، میانہِ یارو، یوٗرۍ وَل، وۄنۍ چھُ مےٚ کمٕے کال جُدٲیی ہُنٛد برداشت کرُن۔ وٕچھوٕے یاران لول کیٛاہ چھُ آسان، یارس کوٗتاہ چھُ یارس سۭتۍ یاران آسان گوٚمُت۔ ییٚلہِ پوٚز یاران آسٮ۪س گوٚمُت، محض برضایہِ ذاتِ پاکہِ، تیٚلہِ چھُنہٕ یارس روزان پننہِ زُوُک غم، عیالُک غم۔ یہِ چھُ دپان، یار درٛاو تہٕ بہٕ تہِ گوٚژھُس وۄنۍ۔ مگر أمِس ما اوس عامس سۭتۍ یاران؟ اللہ، أمِس کس سۭتۍ اوس؟ خاصس سۭتۍ۔ شاباش، کس سۭتۍ؟ یاران گژھِ وفادارس سۭتۍ کرُن۔ کیٛازِ؟ بے وفا ترٛایس کُنہِ تہِ جایہِ۔ دوٚپنس، اے علی المرتضیٰ، تلہ یوٗرۍ یہِ۔ کیٛازِ اوس یِمن صحابن باسان حضور سُنٛد دیُتمُت چیٖز راوُن؟ یِمن کیٛازِ اوس یہِ قیامت باسان؟ کیٛازِ ٲسۍ صحابہٕ صٲب تیٖژ عمل آسنہٕ باوجوٗد، روزٕ، نماز، زکوٰۃ، حج آسنہٕ باوجوٗد، کیٛازِ ٲسۍ صحابہٕ صٲبو تھٲمٕتۍ ناخوٗنہِ مُبارک سۄمبرٲیِتھ رسوٗلِ کریٖم سٕنٛدۍ؟ یِمن ٲسۍ ونان صحابو، تۄہہِ چھو عمل، تۄہہِ چھُ تہجد، تۄہہِ چھُ نماز، تۄہہِ چھُ روزٕ، تۄہہِ چھُ حج، تُہۍ کیٛازِ یہِ توبرُک تھاوان سنبھلٲیِتھ؟ ہتہٕ ییٚلہِ أسۍ غسلس وٲلِو، کفن ؤلِو، یہِ ناخوٗنہِ مُبارک ترٛٲیزیو میانٮ۪ن أچھن پٮ۪ٹھ۔ کیٛازِ صحابہٕ صٲبو، یہِ کیٛاہ دلیٖل؟ تۄہہِ کیٛاہ ضروٗرت پیٚیہِ اَمہِ توبرُکٕچ؟ انس بن مالک، ژےٚ دِتِتھ 11 ؤری درسگاہِ رسوٗلس منٛز، ژےٚ کیٛاہ ضروٗرت پیٚیہِ یِم چیٖز؟ اے خدیجۃ الکبریٰ، ژےٚ یوٗت مال کوٚرُتھ فدا در خدمتِ رسوٗلِ اکرم صلی اللہ علیہ وسلم، ژٕ کیٛازِ منٛگان پایہِ بٔڑِس نبیَس کملہِ مُبارک؟ چٲنۍ نبیَن معراج چہِ رٲژ منٛز وٕچھ عالیشان جنتس منٛز مکان بنٲیِتھ۔ جبریٖل، یہِ کس کیُتھ؟ دوٚپنس، یہِ چھُ اُمت چہِ ماجہِ خٲطرٕ۔ ہاے ہاے۔ کس کیُتھ؟ یہِ چھُ مومنن ہٕنٛزِ ماجہِ خٲطرٕ۔ ٹاٹھۍ نبی زُو ووٚنمَے، أمِس کیٛازِ اوسُکھ مکان بنوومُت؟ دوٚپنس، زُو ووٚنمَے، یہِ رحمت تہِ نبی۔ یہِ ٲس نا امیر موج، یہِ ٲس نا امیر تریٖن موج۔ أمِس آسہٕ نا 20 20، 10 10 دایہِ بستر تراوان، تریشہِ گِلاس پِلناوان، دۄدٕ گِلاس پِلناوان۔ ژےٚ سۭتۍ کوٚرُن یارٕ از کھٔزٕر دٮ۪لن پٮ۪ٹھ شۄنٛگۍ یا رسول۔ اتہِ چھِنہٕ پوشٕے یوت۔ نہ، یِم چھِ کٔنٛڈۍ آسان۔ یِم چھِنہٕ پوشہٕ مالے یوت آسان۔ نہ، ژےٚ سۭتۍ کوٚرُن نا یاران، وۄنۍ کتہِ روزِ امیر؟ ژےٚ سۭتۍ کوٚرُن نا یاران، وۄنۍ چھِس دکہٕ رٹٕنۍ ضروٗر۔ ژےٚ سۭتۍ کوٚرُن نا یاران، وۄنۍ چھِس پامہٕ رٹنہِ ضروٗر۔ چون کوٚرُن نا زیادٕ، ژےٚ پٮ۪ٹھ پٔرِن نا زیادٕ درود، ژےٚ پٮ۪ٹھ پٔرِن نا نعت، چون کوٚرُن نا بول بالا، یُس ژےٚ رۄبن چھُے کوٚرمُت۔ سوشل میڈیاہس پٮ۪ٹھ چھِس کمنٹ رٹنہِ ضروٗر۔ چھس نا؟ اے علی، ول سا وۄنۍ یوٗرۍ، وۄنۍ چھُے کمٕے کال مےٚ۔ وٕچھِو، یقیٖن کتھ چھِ ونان، لول کتھ۔ وۄنۍ چھُے مےٚ کمٕے کال، وۄنۍ تُلُے مےٚ سیٖنے مُبارکہٕ پٮ۪ٹھ دستہِ مُبارک تھوٚد، وۄنۍ بلیو مےٚ دود۔ ہاے شاباش۔ وۄنۍ گٔے محفل قبول۔ قطرة دموع من خشية الله وقطرة دم تهراق في سبيل الله۔ یہِ چھُ دۄن قطرن آسان پراران۔ کٔژن؟ یا تہٕ تٔمِس خوٗنہٕ قطرس، تٔمِس جانان سٕنٛدِس یُس زٔمیٖنس پٮ۪ٹھ پیوٚو، نتہٕ کٲنٛسہِ ہٕنٛدٮ۪ن دۄن اوٚش قطرن۔ یہِ چھِ محفلہِ ہٕنٛز قبوٗلیت۔ اللہ۔ دود بلیو سورُے علی رضی اللہ عنہ۔ ولہٕ وۄنۍ یوٗرۍ۔ دوٚپنس، ابا بکر صدیقو، یہِ دود کر بلیوے؟ خدایا، یِم ییٖژ کال بٮ۪مار، از تِمن بٮ۪مارن شفا۔ خدایا، بٮ۪مارِ وانو چھِ تنگ أنۍمٕتۍ، از سانٮ۪ن معصوم بٮ۪مارن شفا۔ یِم اسہِ بیٚنہِ بٮ۪مار، تِمن بیٚنٮ۪ن شفا۔ یِمن مٲلۍ ماجہِ بٮ۪مار، تِمن شفا۔ یِم جوان بٮ۪مار، تِمن شفا۔ ییٚمے دروازٕ سوز شفا، ییٚمے دربار سوز شفا۔ دوٚپنس، میانہِ یارو، دود بلیو۔ دوٚپنس، کِتھ کٔنۍ بلیو دود؟ دوٚپنس، مےٚ ہا دیُت خوابِ رسول کریٖمن کالہٕ دیٖدار۔ لولہٕ چانے چھُس بہٕ بیمار، لولہٕ چانے چھُس بہٕ بیمار۔ ییٚتہِ مےٚ دیٖدٕ دِتم دی، خستہٕ گوٚمُت زُو میون ژےٚ پراران، خستہٕ گوٚمُت زُو میون ژےٚ پراران، بر مےٚ کوٚرتھم ٹوٹھ لکہٕ، بر مےٚ کوٚرتھم ٹوٹھ لکہٕ۔ خستہٕ محمد خار چھی لول پراران۔ ہاے ہاے، وٕچھ تہ کیٛاہ چھِ ٲسمٕتۍ یِم سٲنۍ عاشق، سٲنۍ یِم نعت خوان۔ خستہٕ محمد خار چھی لول پراران، چانی برتل تس چھُ انتظار۔ چانی برتل تس چھُ انتظار۔ ییٚتہِ مےٚ دیٖدار دِتم دی۔ کس کس، کس کس أزۍ رٲژ منٛز دیٖدار ضروٗرت؟ ییٚتہِ دیٖدار دیُت مےٚ دی۔ لولہٕ چانے چھُس بہٕ بے، لولہٕ چانے۔ مۄکھ ہوو نہ مےٚ یارٕ نیونم قرار، مۄکھ ہوو نہ مےٚ یارٕ نیونم قرار۔ کوٚت گوم کتہِ بہٕ ژھارٕ چھُم مےٚ امار۔ کوٚت گوم کتہِ ژھارٕ چھُم مےٚ امار۔ سوریو سمیٖر یاوُن تھوٚوتھس بہٕ پرار۔ سوریو سمیٖر یاوُن تھوٚوتھس بہٕ پرار۔ اللہ اے علی یوٗرۍ وَل، یوٗرۍ وَل۔ مےٚ ہا بلیو وۄنۍ دود۔ دوٚپنس، کمہِ سۭتۍ بلیوے دود؟ دوٚپنس، مےٚ اللہ، اللہ۔ یہِ چھا أمۍ سٕے یوت آمُت خبرِ؟ پٔکِو امام بوصیرس پرٛژھِو، ژےٚ تہِ آویا خبرِ؟ تُہۍ چھِوا تیار؟ بہٕ تہِ ما چھۄڑو وۄنۍ؟ آے شاباش۔ پتہٕ گژھو در دربارِ حضرت صحابہ کبار۔ مگر گۄڈٕ پرٛژھو امام بوصیری رحمت اللہ علیہ، ژےٚ تہِ آویا یہِ خبرِ؟ أمۍ دوٚپُم اورٕ، غلام نبی، ژٕ کیٛازِ چھُکھ مےٚ یہِ پرٛژھان؟ ژےٚ خبر چھےٚ یہِ آو؟ مےٚ دوٚپمَس، مےٚ تہِ چھَنہ آش یَتھ جماعتس ہٮ۪تھ، اَسہِ تہِ یی خبرِ۔ کیٛازِ اَسہِ چھِنہ بٮ۪مار دٲری، اَسہِ تہِ یی خبرِ۔ أسۍ چھِنہ مُشکِلن منٛز، اَسہِ تہِ یی خبرِ۔ أسۍ چھِنہ تنگ دست گٔمٕتۍ، اَسہِ تہِ یی خبرِ۔ اَسہِ تہِ یی خبرِ، تۄہہِ تہِ ییٖوٕ خبرِ۔ امام بوصیری اوس 11 ؤرین بٮ۪مار۔ کٔژن؟ وۄنۍ کوٗتاہ بے آش آسہِ گوٚمُت۔ ڈاکٹرو ترٛوو، یہِ نیوٗ نیٚچوِو ڈاکٹر نِش، یِمو دوٚپُکھ، "نیٖرِو کھٲلۍوُن گرٕ، یہِ بَلہِ نہٕ وۄنۍ۔ یہِ بَلہِ نہٕ وۄنۍ۔ یہِ بَلہِ نہٕ وۄنۍ۔" مگر ییٚمِس ڈاکٹرن ہُنٛد ڈاکٹر کَرِ علاج، سُہ کَتہِ روزِ بٮ۪مار؟ تَلہ زُو ووٚندُمو۔ تَلہ کٔرِنو تۄہہِ تہِ علاج، اَسہِ تہِ علاج، تُہنٛدٮ۪ن بٮ۪مارن تہِ، سانٮ۪ن بٮ۪مارن۔ ییٚلہِ یہِ چھُ علاج کران، پتہٕ چھُنہٕ بٮ۪مار پٮ۪وان۔ مگر اُہُنٛد چھُ دود گۄڈٕ ضروٗری، اُہُنٛد گژھِ دود کرُن۔ امام بوصیری ییٚلہِ ڈاکٹرن نیوٗکھ، یہِ کھولُکھ واپس، دوٚپُکھ، "یہِ گوٚو لا علاج، یہِ نیٖوُن وۄنۍ گرٕ، یہِ چھُ وۄنۍ مہمان۔" کیٛاہ چھُ؟ کھوٚٹ اوس مشتاق وولمُت بوشن، کھٔٹۍ کچھ روزان مستان چٲنۍ۔ سر تلہِ سۄن مےٚ کوٚر عشقن جوشن، مےٚ حظ گوٚو گوشن، تۄہہِ چھُ یُن سون۔ ییٖتن حظ بہرم پوٗر۔ دعوت یوٚت کٔر کٲنٛسہِ منوشن۔ اتہِ چھِنہٕ ہنٛڈۍ تہٕ ہکھر مارنٕچ ضروٗرت۔ تَلہٕ حظ لولہٕ سان کٔرِو کتھ۔ اتہِ چھِنہٕ ضروٗرت۔ مےٚ دوس پنُن سُہ، یہِ اوس اکثر چھُ یہِ ونان، دپان، اتہِ ٲسۍتن یُتھ سُہ شاہ عبدالرحیٖم صٲبُن چنہٕ پھوٚلُے۔ ہاں؟ کیٛاہ ٲسۍتن؟ ہاے ووٚن تِمو۔ مگر یہِ گژھِ لولُک آسُن۔ یہِ گژھِ، یہِ ہسا یہِ، صاف تہٕ پوٚز آسُن۔ یہِ گژھِ نہٕ سوٗد آسُن، یہِ گژھِ نہٕ حرامُک آسُن۔ ہاے ووٚن تِمو۔ دعوت یوٚت کٔرٕے میانہِ نبی کٲنٛسہِ منوشن، ٲسۍتن رد بد یا ژھۄژٕ کون۔ رحمت خدا بہن۔ یہِ چھِ بہانس پرٛاران، ہاں؟ کالُک گۄناہ گار چھُ صُبحُک پرہیزگار۔ کرکھ نا اَسہِ تہِ مغفرت، کرکھ نا سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت۔ زٕ ترٛےٚ چیٖز چھِ وۄنۍ تۄہہِ سۭتۍ شیئر کرٕنۍ، ہاں؟ ہاے ووٚن موضوع پنُن، یہِ بوٗزِو تُہۍ۔ دعوت یوٚت کٔرٕے کٲنٛسہِ منوشے، ٲسۍتن رد بد یا ژھۄژٕ کون۔ بوٗزُم نبی میون کٲنٛسے چھُنہٕ روشن۔ اے میانہِ نبی ووٚن تِمو یہِ پنُن یاد۔ بوٗزُم نبی میون کٲنٛسے چھُنہٕ روش، مےٚ حظ گوٚو گوشن، تۄہہِ چھُ یُن سون۔ میانہِ نبی ژٕ کون کٲنٛسہِ روشن؟ دوٚپُن بہٕ کتھ روش، تتہِ آیہِ بوٚڑ یوٗسفس سترِ کون ہٮ۪تھ خریٖدار۔ ہتے بُجہِ موجی، یہِ نَے سۄنس تہٕ سر تلہِ ہیوٚتُکھ مٔلی۔ ژٕ کیٛازِ گٔیَکھ سترِ کون؟ دوٚپُن، غلامِ نبیو، مےٚ حظ چھِ خبر بہٕ ہٮ۪کن نہٕ مٔلِتھ۔ مےٚ دوٚپ، ییٚلہِ خریٖدارن گٔنٛزراوَن، اَتہِ کرن آلو۔ بُجہِ موجی، ژٕ تہِ ٲسٕکھ خریٖدارن منٛز، وَلہٕ چھَکھ شُمار۔ مٔلۍ نا ہٮ۪کن نہٕ ہٮ۪تھ۔ کتہِ ہیٚکہِ ہٮ۪تھ؟ ہاں؟ حسنِ یوسف اکھ زٕژا چٲنی، شاہ سلیمان کران چھی دربٲنی۔ کانٛہہ نہ وُچھُم میانہِ نبی چانہِ انہارو۔ دلبرو، دلبرو، دل قرارو۔ امام بوصیری نیوُن گرٕ، یہِ نہ بلہِ نہٕ وۄنۍ، یہِ چھُ ڈاکٹرو لا علاج کوٚرمُت۔ ییٚلہِ واپس اوٚنُکھ، کۭتیاہ بٮ۪مار آسان ہسپتال منٛز نیران، یہِ بلہِ نہٕ۔ ؤنِو أمِس بٮ۪مارس کیٛاہ آسہِ دِلس بنان؟ ہاں؟ ییٚلہِ حظ کٲنٛسہِ آسان ونان نیوُن گرٕ، ہاں؟ تیٚلہِ حظ أمِس کیٛاہ آسہِ گژھان؟ أمِس کیٛاہ آسہِ گژھان؟ یہِ آسہِ شۄنٛگان؟ کتھ کٔرِو، ووٚنمو وضوٗ پنُن۔ أمِس آسہِ نِندٕر یِوان؟ مگر یہِ آسہِ تیٚلہِ نٮ۪صٕف رٲژ کران امام بوٗصیٖرٕنۍ پٲٹھۍ کٲم۔ کیٛاہ؟ چھُس بہٕ بیمار، از مےٚ خبرا ہے زِ ہے ٹاٹھۍ نبیو سون ساتھا یی زِ ہے۔ اللہ۔ امام بوصیری نیوٗن گرٕ، یہِ نا پلہِ نہٕ وۄنۍ، یہِ چھُ مہمان۔ تلے امام بوصیری رحمت اللہ علیہ، ژٕ ونکھ نا أزکٮ۪ن بٮ۪مارن، اسہِ تہِ گرن منٛز بٮ۪مار، تِمن بٮ۪مارن تہِ ونکھ، أسۍ کیٛاہ کرو تہٕ ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، ییٚلہِ بہٕ گرٕ واتنووُس، کیٛاہ تام ژوٚٹ دِژٲم، یہِ کھیٚیَم۔ امہِ پتہٕ ووٚنُم گرِکٮ۪ن اولاد۔ کٕمن؟ اولادن ووٚن، تۄہہِ تہِ چھُسو ونان، تُہۍ تہِ چھِو نا اولاد؟ کیٛاہ چھِ؟ کۭژٕ رٲژ چھِ سانہِ ماجہِ تہٕ سٲنۍ مٲلۍ وُنِندٕر کٔرمٕتۍ سانہِ باپتھ؟ تَلہ کرٛہنہٕ ماز وَنو۔ کۭژاہ رٲژ سانہِ ماجہِ کٔرمٕژ نِندٕر نہٕ کٔرمٕژ؟ موجی، ژےٚ کیٛازِ أچھن وۄزجار؟ دَپان، بِلال صٲب شۄنٛگُے نہٕ کالہٕ۔ بِلال صٲب اوس راتس یِتھَے کٔنۍ شۄنٛگ نہٕ، مےٚ تہِ آیہِ نہٕ نِندٕر، بہٕ کَتہِ شۄنٛگہٕ ہا؟ مےٚ ما شۄنٛگ نیٚچوٗ؟ ژٕ وٕچھ، ژٕ تہِ دیٖزِ نظر، ژٕ ما چھُکھ اکھ راتھ کُنہِ ساتہٕ دِوان ماجہِ دروازس تل نظر، خبر بُزرگ چھِ موج، کانٛگٕر ما پیٚیَس رٲژ منٛز۔ ژٕ تہِ دیٖزِ نظر، 10 بجہِ ما چھُکھ ژٕ نظر دِوان، سۄ موج ما چھِ کالے مٔمٕژ۔ ژٕ تہِ ٲسۍ کُنہِ ساتہٕ دِوان نظر، یہِ ٲسٕے بوٚڑ وٲتِتھ تام دروازس تل نظر دِوان، کانٛگٕر کٔڑتھا؟ نِندٕر آییا؟ شۄنٛگکھا؟ بہٕ شۄنٛگا؟ یہِ چھے سۄے موج قسمِ مولا، یۄس ییٚمِس ہِوِس حقیٖرس تہِ چھِ آسان 1 بجہِ رٲژ کُنہِ ساتہٕ۔ دروازٕ ییٚلہِ بہٕ مٕژراو، پتہٕ دپان، بہٕ چھُس دپان، ژٕ کونہٕ شۄنٛجکھ؟ دپان، مےٚ کتہِ یی تیٖتِس کالس آرام، ییٖتِس کالس نہٕ ژٕ یِکھ گرٕ۔ ژےٚ روویا زانٛہہ ماجہِ ہٕنٛدِ تہٕ مٲلۍ سٕنٛدِ دادِ آرام؟ ہاں؟ ژےٚ روویا زانٛہہ آرام؟ اللہ۔ مےٚ کریو عرض ابتداہس منٛزٕے کعبس گژھنُک سارنٕے تمنا۔ سٲری وٲتِن، سٲری واتٕنۍ گٔژھۍ مدینہ۔ زادِ راہ أسۍ منٛگو ملک الجبارس۔ أسۍ چھِ انتظارس دیم دیدار۔ مگر کعبس منٛز گٔژھِتھ، طواف کٔرِتھ، کعبس گۄڈٕنِچ نظر ییٚتہِ عمرِ ہٕنٛدٮ۪ن گۄناہن مٹاوان۔ تتہِ چھِ کٲنٛسہِ گۄناہ گارس، بدکارس یہِ آلو تہِ کعبہٕ منٛز گژھان۔ ہتا کعبس وٕچھن والٮ۪و، گریُک کعبہٕ ہا چھُے ناراض، یور کیٛاہ کرنہِ آو؟ گریُک کعبہٕ ہا چھُے ناراض، یور کیٛاہ کرنہِ آو؟ ییٚتہِ نا گژھی نہٕ۔ ییٚتہِ ہا چھے کعبس وٕچھنس نظر، بہٕ بناوتھ تیُتھُے اللہ۔ مگر تٔمِس غریٖب ماجہِ ہٕنٛدِس رویس نظرِ اوسُے قبوٗل گوٚمُت حج۔ تٔمِس غریٖب مٲلِس، مٔزوٗرۍ کٔرۍ کٔرۍ مٲلِس ہا اگر جبیٖنس نظر ترٛایہِ اللہ، وۄنۍ مٔشرٲوتھس قبر تہِ۔ وۄنۍ چھُکھ دپان قبرِ پٮ۪ٹھ تہِ نہٕ کُنُے، دعایہِ مغفرت تہِ نہٕ، 30 سپارٕ قرآن کرنسٕے نہٕ کینٛہہ۔ اللہ، اللہ، اللہ۔ أمِس ماجہِ ہٕنٛدِس رویس رسول کریم صلی اللہ علیہ وسلم فرمووُن، قبوٗل گوٚمُت حج چھُ ماجہِ ہٕنٛدِس رویس وٕچھنس تران۔ حجس کوٗتاہ لگان؟ تلہ کتھ کر، کتھ کر، کتھ کر۔ حجس کوٗتاہ لگان؟ 6 لچھ رۄپیہِ۔ کٔژ لچھ؟ ژٕ چھُکھ ماجہِ 500 دِوان۔ کوٗتاہ؟ ۂتیُن چھِ حظ مُلٲزما دِوان۔ مٔزوٗرا، یاد تھٲیزِ۔ گیزٹڈ آفسرا، ڈاکٹر صٲبا، ژٕ تہِ ہا تھٲیزٮ۪م یاد۔ انجینئر صٲبا، ژٕ تہِ ہا تھٲیزٮ۪م یاد۔ جہازس منٛز وُڑن والیا، ژٕ تہِ تھٲیزٮ۪م یاد۔ أمِس ماجہِ چھُکھا ریٚتۍ یِوان، اَتہِ چھُکھ پتہٕ أمِس رۄپیہِ 1000 دِتھ ہمساین ونان، بہٕ اوسُس ماجہِ نِش آمُت۔ أمِس ماجہِ نا ٲسۍ نہٕ چٲنۍ پونٛسہٕ ضروٗرت، أمِس ماجہِ اوس چٲنۍ وقت نٮ۪صٕف رٲژ ضروٗرت۔ ژےٚ ٲس نٮ۪صٕف رٲژ أمِس بُزرگ مٲلِس دِنۍ نظر، مالیا، ژےٚ چھُیا آرام آویا، کانٛگٕر کٔڑتھا نٮ۪بر، بستر چھُیا؟ اللہ، اللہ، اللہ۔ اللہ اکبر کبیرا۔ 1000 رۄپیہِ دِتھ چھُکھ ہمساین ونان، بہٕ اوسُس ماجہِ نِش آمُت آز دۄیہِ ریٚتۍ ترٛیٚیہِ ریٚتۍ، وۄنۍ تھٲیمَس 5000۔ آ، ییٚلہِ ژٕ علماء کرامن پرٛژھکھ، ییٚلہِ ژٕ رسول کریمس پرٛژھکھ، عالمِ تصوفس منٛز چھُ اشارٕ دِوان، دپان چھُ، "ایو، 1000 رۄپیہِ دِوان والیا۔" ییٚلہِ ماجہِ چھُکھ رویس کُن نظر ترٛاوان، یہِ ما چھِ 6 لچھ رۄپیہِ تران؟ 6 لچھ ہا چھِ حجس لگان، بیٚیہِ قبوٗل گوٚو یا نہ گوٚو یا۔ ماجہِ ہٕنٛدِس رویس چھُے قبوٗل گوٚمُت حجٕچ گارنٹی دِوان محمد رسول اللہ۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، دوٚپنَے مول چھُے ناراض، موج چھے ناراض، خۄدا چھُے ناراض، رسول خۄدا چھُے ناراض۔ واز خانہ ژےٚ تہِ۔ بانگ پرن والیا ژےٚ تہِ۔ اللہ اکبر۔ یہِ چھِ سۄے موج آسان، ییٚمہِ للنومُت چھُ یہِ کٔژَن رٮ۪تَن آسان۔ یہِ چھِ سۄے موج آسان، یۄس أدرِس بسترس پٮ۪ٹھ چھِ پانس ساوان پننہِ لڑٕ۔ أمِس چھِ رٹان کتھ پٮ۪ٹھ راتس؟ وۄنۍ یی ہس سُہ 6 ریٚتۍ، وۄنۍ یی ہس سُہ 8 ریٚتۍ، سعودی عربہٕ پٮ۪ٹھ 2 وُہٕرۍ، 3 وُہٕرۍ۔ پتہٕ بیٚہہِ ہس برونٛٹھ کنہِ۔ کیٛاہ پتہ أمِس ماجہِ ما آسہِ ہا کُنہِ ساتہٕ رٲژ منٛز چانہِ تھپہِ ہٕنٛز ضروٗرت، یہِ ما آسہِ ہا باتھ روٗم نِنۍ۔ ہاں؟ اللہ اکبر۔ کۭتیاہ لٹہِ آسہِ ماجہِ پِشاب تُلمُت؟ اگر تُہۍ تفسیٖرُک مطالعہ کٔرِو، اللہ اکبر۔ امام رازی رحمۃ اللہ علیہ فرماوان، دپان، اُف کرنس چھُ اکھ تفسیٖر یہِ تہِ، اگر مٲلِس یا ماجہِ پِشاب تُلنہٕ وِزِ بچہِ چٲنٛٹِس دٔج گنٛڈِ، ییٖژ رس تہِ چھُنہٕ مٲلِس ماجہِ اجازت مٲلِس ماجہِ برونٛٹھ کنہِ پِشاب تُلنہٕ وِزِ کیٛاہ کرُن؟ کیٛازِ امہِ ماجہِ ما چھُ زانٛہہ چانہِ پِشاب تُلنہٕ وِزِ تھوٚپ تھوٚومُت؟ ما؟ اللہ، اللہ۔ أمۍ مٲلۍ چھُنا نکھٕ پتہٕ نکھٕ نیوٗمُت کوٚت؟ ڈاکٹر۔ تی حظ؟ یہِ مول اوس کُنہِ ساتہٕ دپان، بہٕ چمہٕ ہا دۄد موٚزوٗرِ پٮ۪ٹھ۔ دپان اوس، گوٗرِس نِش گژھٕ ہا دۄد چمہٕ ہا۔ دپان اوس، نہ، کینٛہہ چمہٕ نہٕ یِمن 10 رۄپین۔ خبر یِم ما لگنم صُبحس بچس سکوٗل گژھنس۔ یِہوٚے چھُ میٖلاد۔ یِہوٚے چھُ حریص علیکم بالمؤمنین رؤوف الرحیم۔ یِہوٚے پیغمبر چھُ یی ہیٚچھناوان۔ مےٚ نِش چھُ یی، بہٕ وَنَے یی۔ ژےٚ کیٛاہ آسی پنُن مزاج، سُہ گوٚو الگ۔ مگر میرے پاس اتنا ہی ہے، میں نے آپ کے سامنے رکھا۔ آش تہٕ اُمید چھم یہِ بنہِ قبرِ ہُنٛد سرمایہِ۔ امام بوصیری وۄنۍ کیٛاہ کوٚرُتھ، وَن سا وۄنۍ۔ اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ بہٕ ترٛووُس، مےٚ کوٚر غسل، مےٚ کوٚر وضو۔ مےٚ ووٚنُکھ میٛانیو گوٚبرو، بہٕ اوسُس ہر رٲژ ٲخٕر شانٛد کلہٕ کران اُکُن شۄنٛگان، مگر از نہ چھُنہٕ مےٚ أزچہِ رٲژ شۄنٛگنُے۔ کیٛازِ چھُم نہٕ شۄنٛگنُے؟ شۄنٛگنُے دۄہے چھُ، لیکن اَکٲے راتھ تِژھ مےٚ ساوتم۔ تۄہہِ تہِ؟ تمہِ رٲژ ہیوٚر چھا بیٚیہِ کانٛہہ راتھ؟ دی جلوٕ شاہ عالم تِژھٕے مِنتھا تھاوکھ نا۔ میانہِ نبی ووٚن مےٚ یہِ پنُن پان۔ ژٕ کیٛاہ اوسُکھ تیٚلہِ روضۂ رسوٗلس منٛز کران؟ دوٚپُن، ہیو غلامِ نبی، مےٚ نِش چھُ یِوان تُہُنٛد دروٗد واتناونہٕ تہِ، بہٕ چھُس تُہُنٛد دروٗد پانہٕ تہِ بوزان۔ اسا کٲنٛسہِ ما گژھِ ہا میٲنِس گوٚبرِس شک؟ واتناونہٕ تہِ یِوان؟ شاباش۔ ہاں؟ آ، ووٚنمو وضوٗ۔ وٕچھِو، واتناوَن وول چھُ ملک کُس؟ یہِ چھُ روضۂ رسوٗلس پٮ۪ٹھ ڈیوٹی۔ وٕچھِو، یہِ کیٛاہ چھُ وَنان اَمہِ ساتہٕ۔ اَمہِ کھۄتہٕ کیٛاہ چھُو تۄہہِ ضروٗرت؟ یہِ چھُکھ روضۂ رسوٗلس پٮ۪ٹھ ندا دِوان رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ۔ اے روضۂ پاکس منٛز عائشہ سٕنٛدِس حُجرس منٛز آرام ترٛاوَن والہِ، یثربس مدیٖنہٕ بناوَن والہِ، بٮ۪مارٮ۪ن ہٕنٛدِس شہرس خوشی ہُنٛد شہر بناوَن والہِ، لامکان گژھن والہِ، 18,000 عالمن یہِ سردار، کورِ مالٮ۪ن غریٖبن پتھر پیٚمتٮ۪ن ہٕنٛدۍ غمخار، بارم پورِ سوٗزٕے عرفان صٲبن دروٗد، تٔمِس چھُے مٲلِس ناو غلام محمد صٲب۔ یِتھے کٔنۍ چھُ ملک دروٗد نِوان۔ اکھ چھُ ونان دروٗد خان سُنٛد ناو، بیٚیہِ چھُ أہٕنٛدِس مٲلۍ سُنٛد تہِ ناو ونان۔ پانہٕ تہِ چھُ نبی بوزان۔ کیٛاہ چھُ؟ تَلہ زُو ووٚنمو، کیٛاہ چھُ؟ یِم چھِ تِم گوشے مبارک۔ جبریل امین اوس سدرۃ المنتہیٰ پٮ۪ٹھ نیران۔ حجرس منٛز اوس نبی تٕہنٛدِ نیرنٕچ آواز بوزان۔ یوٗت اوس پاور۔ کیٛاہ اوس؟ آ، یوٗت اوس طاقت۔ خبر از ما کرِ ہا مغلوب تۄہہِ ساینس؟ دپہِ ہا، ہیو ساینس کوٚت گوٚو؟ یہِ ساینس، یہِ سٲری منزل چھِ میٲنۍ رسول کریم سٕنٛدۍ نالانن طے کٔرمٕتۍ۔ نالانہِ مبارک طے کٔرمٕتۍ یِم منزل سٲری۔ از چھُ ساینس تتھ پٮ۪ٹھ تحقیق کران۔ امام بوصیری علیہ رحمہ کیٛاہ کران؟ بسترس پٮ۪ٹھ روزان، دپان، نہ، نہ، از گوٚو نہٕ اورٕ یورٕ کرُن کینٛہہ۔ میانیو گوٚبرو، مےٚ پھیٖرِو از روے مدیٖنس کُن۔ پھِرتنو تۄہہِ تہِ مدیٖنس کُن۔ دپان، میون روے پھیٖرِو کوکُن۔ ژٕ کیٛاہ کرکھ؟ امام بوصیری، ژٕ کیٛاہ کرکھ؟ ہوا انتن سال ژےٚ چھُے میون سوال، تس مٲرۍ مٔنٛدِس ما گوٚمُت سون ملال۔ کٔڑِو اَتھٕ نٮ۪بر۔ دپُس جل خبری یی زِ حال مےٚ وٕچھ زِ یِم لا لیکھان؟ کیٛاہ لیکھان؟ قصیٖدٕ لیکھان۔ کۭتیاہ چھُ لیکھان؟ واریاہ چھُ لیکھان۔ اتے ییٚلہِ قصیٖدٕ لیکھِن، تٔمِس پیوٚو آرام۔ وۄنۍ پیوٚس آرام۔ نعت لیکھان لیکھان پیوٚس آرام۔ تہٕ اتھ شۄنٛگنس بنووُس سۄن خۄدایَن۔ کیٛاہ بنوونس؟ شۄنٛگنس بنوونس سۄن۔ اتھ چھِ ونٲنی سونا۔ کیٛاہ چھِ ونان؟ شۄنٛگنس تہِ ونان سونا، سۄنس تہِ ونان۔ مگر یِمن شۄنٛگُن چھُ تگان، تِمن چھُ نِندرِ سۄن بنان۔ سۄ چھِ تِژھٕے آسان آرامٕے۔ سۄ چھِ آسان، سٲنۍ گٔے نِندٕر، تِہُنٛد گوٚو آرام، تِہُنٛد گوٚو آرام۔ آرامس منٛز چھُ روزان اِنسان پُرسکوٗن۔ نِندرِ منٛز چھِ لرِ پھِرِنۍ دِوان۔ آیہِ تہٕ آیہِ۔ ہُہ چھُ آرام، سُہ چھُ آرام آسان، تیُتھُے آرام۔ اَتہِ ییٚلہِ آرام پیوٚوُس تہٕ ہُہ تہِ پیٚیہِ بٔڑِس ڈاکٹرس، پیوٚو خیال، دوٚپُن، وۄنۍ گوس غلبہٕ کال بٮ۪مار۔ آے شاباش، آے شاباش۔ کیٛاہ ووٚنُن؟ وۄنۍ گوس۔ یہِ چھِ نعمت، کیٛاہ چھِ؟ بٮ۪مٲرۍ چھِ، یہِ چھِ آسان گوٚب۔ نعمت تہٕ رحمت گٔے گوٚب۔ یہِ ہسا، یہِ گژھِ برداشت، یہِ چھِ آسان کیپیسٹی اِنسانَس، یہِ گژھِ برداشت کَرُن۔ ہُہ تہِ پیٚیہِ ڈاکٹرن ہٕنٛدِس ڈاکٹرس، حکیٖمن ہٕنٛدِس حکیٖمس پیوٚو خیال، دوٚپُن، وۄنۍ گوس یٔژ کال بٮ۪مار، وۄنۍ تہٕ بٔلراوون۔ وۄنۍ تہٕ کیٛازِ بٔلراوُن؟ أمۍ اوس امام بوصیرن قصیدس منٛز ووٚنمُت، بہٕ کیٛازِ چھُسے منٛگان، مےٚ کر شفا۔ أمۍ اوسُس ندا کوٚرمُت، میانہِ نبی ووٚن مےٚ پان، بہٕ چھُسے نعت خوان، بہٕ نہ حظ کرہتھ نہٕ مجبوٗر وننہٕ خٲطرٕ، مگر بہٕ چھُس چون نعت خوان، خبر نعت خوانن ما روزِ پام، وۄنۍ کیٛاہ کوٚروٕ رسوٗلِ خۄدایَن؟ خبر درود خوانن ما لگہِ پام۔ دوٚپنس، میانہِ نبی، بہٕ چھُس نا چون نعت خوان، ژےٚ چھی نا میٲنۍ نعت خۄش لگان؟ اگر میون اکوے نعت خۄش لوٚگُے، تیٚلہِ یِتم میانہِ نبی پانہٕ خبرِ از۔ تیٚلہِ یِتم۔ ؤنِو، تۄہہِ پرٛژھو بُزرگن، بہٕ چھُس نا پانہٕ تہِ۔ بہٕ پرٛژھو تۄہہِ، بہٕ دَپو، ؤنِو میانہِ کَنہِ چھُو خۄدا۔ ییٚلہِ تۄہہِ پرٛون ہمدرد یار چھُو یِوان خبرِ، تۄہہِ چھُوا دِل خۄش گژھان؟ کٲنٛسہِ ہِنٛدِ یِنہٕ سۭتۍ چھُنہ گژھان خۄش؟ دود تہِ آسان، دگ تہِ آسان، مگر قرار تہِ یِوان۔ دِلن ہُنٛد قرارا۔ یہِ اَندِ نہٕ وۄنۍ کینٛہہ، مگر وۄنۍ چھُ یہِ رُکاوُن۔ اَتھ اَندِ نہٕ وۄنۍ؟ نہ۔ اَتھ اَندِ نہٕ وۄنۍ کینٛہہ۔ یہِ چھُنہٕ اُہُنٛدُے تھزر تہٕ بغیر۔ اَتھ چھُنہٕ اَندنٕچ کَتھا، کیٛازِ أمِس چھُ ووٚنمُت تٔمۍ پانَے، دوٚپنَس، "ورفعنا"۔ پہرٕ پتہٕ پہرٕ۔ کوٗتاہ؟ ڈی سی ونہِ کٲنٛسہِ، ایس پی ونہِ کٲنٛسہِ، ایس ایچ او ونہِ کٲنٛسہِ، مےٚ دیُتمے ژےٚ فلٲنۍ چیٖز، تتھ چھُ حد۔ کیٛاہ چھُ؟ عرشُک رحمان دپٮ۪س، مےٚ کوٚر چٲنۍ ذِکر بُلند تہٕ بالا۔ ان لِمِٹِڈ۔ امام بوصیریس ییٚلہِ خوٲبۍ آو رسول خۄداے خبرِ، میانہِ نبی، از یِتھ تمام بٮ۪مارن پانے خبرِ۔ از بلراوتکھ بے قرار بٮ۪مار۔ یِم چھِ رٲژن منٛز آسان وۄتھۍ واے کران، یِم چھِ بیدارٕے آسان۔ مگر وۄنۍ گوکھ نا یٔژ کال، وۄنۍ ما چھِ کرٛٮ۪کھ دِنس بوران؟ خبر وۄنۍ ما دِم اولاد دروازس پٮ۪ٹھ کرٛٮ۪کھ؟ ایو کرٛٮ۪کھ ناد لوگُتھ، ہمساے چھِ بوزان۔ میانہِ نبی، أسۍ ما کٲنٛسہِ بوران وننہٕ؟ وۄنۍ ہٮ۪تھ تمام بٮ۪مارن از خبر۔ تُہنٛدٮ۪ن بٮ۪مارن، میانٮ۪ن بٮ۪مارن۔ اَتہِ ہیٚژنَس خبر، اندر ژاو، پایہِ بوٚڑ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ اللہ، تشریف نیون امام بوصیریس گرٕ۔ کیٛاہ نیونس؟ تِمے رحمتٕکۍ دستہِ مبارک تھٲینس پٮ۪ٹھٕ، یِم اُستوٗنہِ حنانس لٲگِتھ۔ دیُتنس پھش۔ کیٛاہ دیُتنس؟ اَتے تُجِن مُزملٕچ ژادرِ مُبارک۔ دیٖتنو تۄہہِ تہِ انعامہ۔ تُہنٛدِ پس مےٚ گۄناہ گار۔ میانٮ۪ن یارن دوستن سۭتۍ۔ اَتے ہیوٚت تشریف واپس نہٕ رسول کریم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ یژھِ سان تہٕ پژھِ سان روٗزِو یتھ دُنیاہس منٛز۔ یِژٕے عمر آسہِ تِژٕے، پژھِ کٔرۍزیو تھپھ۔ پژھِ کٔرۍزیو تھپھ۔ اَتے تُجُکھ، اَتے تُلُکھ دستہِ مُبارک تہٕ دیُتہوس پھش سٲرسٕے اَپٲرۍ اَپٲرۍ۔ دود روزِ؟ موسیٰ تریش ژھاران، سنگن ضرب چھُ لایان، نیران ژےٚ دستِ پاکہٕ آبِ زلال شاہا۔ امام فخر الدین رازی رحمۃ اللہ علیہ فرماوان پننِس تفسیرس اندر، فرماوان آبِ زمزم چھُ کمال۔ کیٛاہ چھُ؟ آبن منٛز سردار۔ مگر تمہِ ہیوٚر چھُ آبِ کوثر۔ کُس چھُ؟ یُس دیُتمُت چھُ کٔمِس؟ رسولِ۔ انا اعطینا۔ خیرِ کثیر دیُتنس۔ دیُتنس نا؟ بوٗزِو امام، یہِ ہسا یہِ، فخر الدین رازی رحمۃ اللہ علیہ فرماوان، دپان، یُس آب دیُت یِمو دستِ مبارکو مٔنٛزۍ 1400 صحابن رسول کریمن، دپان، سُہ چھُ کوثر کھۄتہٕ، آبہٕ کھۄتہٕ تہِ ہیوٚرُے آب۔ کیازِ مازٕ مٔنٛزۍ چھُنہٕ آب نیران، أڈجیو مٔنٛزۍ چھُنہٕ آب نیران، خوٗنہٕ مٔنٛزۍ چھُنہٕ آب پکان۔ موسیٰ تریش ژھاران، سنگن ضرب چھُ لایان، مگر نیران ژےٚ دستِ پاکہٕ آبِ زلال شاہا، یِہوٚے رحمتُک دستِ مبارک پھِرنوونس۔ کیازِ؟ حریص علیکم بالمؤمنین رؤوف الرحیم۔ یہِ چھُنا یوٗت نرم، یہِ چھُنا یوٗت حلیم، یہِ چھُنا یوٗت شفیق، یہِ چھُنا یوٗت رفیق، ییٚمِس یُس روٗسۍ کَجہِ دَپہِ، ژٕ دِ بچس گرِ دۄد، بہٕ روزٕ بنٛد۔ یہِ کوٗتاہ نرم آسہِ؟ تَلہٕ زوٗ وَن۔ یہِ کوٗتاہ نرم آسہِ؟ بوٗزوا کوٗتاہ نرم اوس؟ روٗسۍ کٔٹۍ گٔے گرِ بچس دۄد دِنہِ، دوٚپنس، "گوٚبرو، وَلہٕ جلدی پہم چتو دۄد۔" دوٚپنس، "کیازِ؟" دوٚپنس، "از ہا وُچھُم گۄڈٕنِچ لٹہِ، کٔمِس چھِ رحمتن للعالمین ونان۔" ہاے میانہِ خۄداے۔ از ہا وُچھُم گۄڈٕنِچ لٹہِ۔ ہتا بہرم پورِ کہِ روزن والیو، یہِ تۄہہِ خیال روزِ، یہِ ہا توٚر جنگلہٕ کٮ۪ن جانورن فکرِ، یہِ کوٗتاہ رفیق تہٕ شفیق اوس، یہِ نہٕ دوٗر امہِ رحمت نِش دوٗر راہی کانٛہہ، یہِ نہٕ کانٛہہ ژٹی امہِ شفقت نِش، یہِ نہٕ کانٛہہ بدل بوٗلۍ بولہِ، یہِ ہا توٚر جنگلہٕ کٮ۪ن جانورن فکرِ، نبی کیٛاہ گوٚو، یہِ ہا توٚر مۄکچن کنٮ۪ن فکرِ، نبی کیٛاہ گوٚو، یہِ ہا ٲس ابو جہلس تہِ خبر، نبی کیٛاہ گوٚو۔ تٔمِس تہِ ٲس خبر۔ تٔمِس تہِ ٲس خبر۔ مگر حسدن دیُتنس نہٕ ماننہٕ۔ حسدٕ کِس دِلس منٛز چھُنہٕ محبت وسان، یہِ تھٲیزیو یاد۔ حسدٕ کِس دِلس منٛز چھُ علماء بیان کران، اوٚت چھَنہٕ روحانیت وسان۔ نہ، اوٚت چھَنہٕ روحانیت وسان کینٛہہ۔ اتہِ چھَنہٕ روحانیت آسان، اتہِ آسہِ واز گُتُل، اتہِ آسان علمٕکۍ سمندر۔ مگر ہُہ سرٛیٚح چھُ بدل چیٖز۔ سُہ چھُ سر نیمری در ندامت آو یُس دربار چون تارکن منٛز، سُے چھُ تابان یا رسول اللہ۔ اتھ کٔڑِو نٮ۪بر، اکھ نظر کر منتظر چھی، اکھ نظر کر منتظر چھی، بیڑِ تل آمٕتۍ غلام، اسہِ چھُ روٚٹمُت چون دامان۔ تلہ کٔمۍ کٔمۍ اسہِ چھُ روٚٹمُت چون دامان، یا رسول اللہ۔ یُس فدا گوٚو چانہِ وتہِ منٛز، کٔرِو اظہار، یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خداین کوٚر، تس چھِ لرزان جِن تہٕ انسان، یا رسول اللہ۔ امام بوصیریس پھِرنووُ۔ آے، مےٚ چھُ جگر ژھٮ۪نان، یہِ ہسا، مےٚ چھُ، یہِ ہسا یہِ دوست، تٔمِس تہِ چھُ یہِ ٹوٹھ چیٖزا، مےٚ تہِ چھُ جگر ژھٮ۪نان۔ أمِس روٗسۍ کچہِ ووٚن أمۍ بچن، دوٚپنس، "تتہِ روٗدا بنٛد پیغمبر ہُنٛد نبی؟" دوٚپنس، "اوا۔" ہورٕ آو، ییٚمۍ زال ترٛوومُت اوس، تٔمۍ دوٚپُس، "ژٕ کیٛاہ دپان چھُکھ، مےٚ ووٚن تٔمۍ بہٕ یِمے واپس؟" دوٚپنس، "تٔمۍ کتہِ کوٚر ژےٚ سۭتۍ وعدٕ؟ تٔمۍ کوٚر نبیَس سۭتۍ وعدٕ۔" اللہ، اللہ۔ تٔمۍ کتہِ کوٚر ژےٚ سۭتۍ وعدٕ؟ تٔمۍ کوٚر۔ ہاے، ہاے۔ مےٚ ہسا چھُ پیٖرس وعدٕ دیُتمُت، یے شیٖرن ادٕ تہٕ مےٚ کٔر نمزان۔ ویٖرن ہُنٛد ویٖر کوٗتاہ رُت یے، روحن پوٚرمُت یے الا اللہ۔ دوٚپنس، ہیو زال ترٛاون والیو، تٔمۍ نا کوٚر نہٕ ژےٚ سۭتۍ وعدٕ، تٔمۍ ہا کوٚر نبیَس سۭتۍ وعدٕ۔ ییٚلہِ بچن ووٚنُس، اسہِ چھا دٔستی چیوٚن دۄد؟ دوٚپنس، دٔستی چیٚیِو دۄد، تتہِ چھُ نبی بنٛد۔ دوٚپنس، اسہِ پٮ۪ٹھ دۄدٕے حرام۔ کتہِ چمو یہِ دۄد؟ أسۍ گژھو توٗرۍ، أسۍ ترٛاوناوون سُہ یَلہٕ۔ أسۍ ترٛاوناوون سُہ۔ اللہ، پتہٕ کیٛاہ گوٚو ییٖتِس کالس؟ ہے، ییٖتِس کالس کیٛاہ گوٚو؟ ییٖتِس کالس زال ترٛاون وٲلِس اوس، یُس أمِس دِلس ٲس کھَے پیٚمٕژ، تتھ پیٚیہِ نگاہِ نبوتٕچ نظر، سُہ گوٚو موم۔ سُہ گوٚو تیٖتِس کالس، تتھ پیٚیہِ نگاہِ نبوتٕچ نظر۔ اللہ، سُہ گوٚو موم۔ ییٚلہِ روٗسۍ کٔٹۍ آیہِ دوان دوان، دوٚپنس، ہو محمد بن عبداللہ، رحمتاً للعالمین۔ ییٚلہِ جنگلٕکۍ جانور فکرِ ترِ نبی کیٛاہ گوٚو، مےٚ تہِ پرناو کلمہ حق۔ دوٚپنس، ییٚلہِ جنگلہٕ کٮ۪ن جانورن ژٕ فکرِ ترکھ، مےٚ تہِ پرناو۔ بہرحال، پٔکِو، وۄنۍ گوٚو یتھ ژیر، تۄہہِ ترٛاوو بہٕ یَلہٕ۔ امام بوصیری ییٚلہِ آوٕے خبرِ، اتے تُل رحمتٕکۍ نبیَن یِہوٚے دستِ مبارک۔ اگر میٲنۍ سٲرٕے عمر مۄکلہِ تہٕ دستِ مبارکن ہٮ۪کا بہٕ تعریف مۄکلٲیِتھ؟ ہاں؟ ہٮ۪کا؟ آے شاباش۔ کِہیٖنۍ ہٮ۪کہٕ نہٕ کٔرِتھ۔ اَتہِ ییٚلہِ پھَش دیُتنَس، یہِ بلیو۔ کیٛاہ؟ اَتی تُجِن مُزمِلٕچ ژادرِ مُبارک۔ یہِ تھٲوٕن امام بوصیریَس پھیٚکِس پٮ۪ٹھ۔ کَتھ منٛز؟ خٲبۍ۔ ہاں؟ کیٛاہ تھٲونَس؟ اگر مےٚ ہیوٗ تہٕ ژےٚ ہیوٗ آسہِ ہا، خوابا وُچھُن تہٕ گٔے کَتھا۔ اللہ اکبر کبیرہ۔ حضوٗرن نیوٗ تشریٖف۔ کیٛاہ نیوٗن؟ وۄنۍ یہِ چھُنہ خوابٕے۔ تَلہٕ کَتھ کٔرِو۔ یہِ چھُنہ خوابٕے۔ مگر امام بوصیری رحمت اللہ علیہ ییٚلہِ نِندرِ منٛز گوٚو بیدار، یہِ چھُ پانس دِوان نظر، دود بلیو۔ پٔلرٲوتن سانٮ۪ن بٮ۪مارن تہِ أزۍ رٲژ۔ ٲسۍ تن یِہوٚے دۄہ، یِہوٚے ساعت، یِہوٚے وقت۔ از کٔرۍ تٔمۍ اَسہِ غمہٕ منٛز رہا، پریشٲنی منٛز رہا۔ وۄنۍ گوٚو نا بار، ژالنُک ما چھُ تیوٗت بانہٕ، ما چھُ؟ وۄنۍ کٔرتن پروردگار اَسہِ یِمو غمو منٛز رہا۔ اتے امام بوصیری علیہ رحمہ نظر دِوان سٲرسٕے پانس، پان بلیومُت۔ دوٚپُن، پانو، یُتُے یوت نہٕ کینٛہہ، یہِ ما اوس کام؟ أمۍ دِژ شاندس کُن نظر، اتہِ وٕچھِن ایزان رسول کریم سٕنٛز ژادرِ مبارک۔ کیٛاہ تُجن؟ یِہوٚے تُجن تہٕ تھوٚوُن کتھ پٮ۪ٹھ؟ وضوٗ بنووُن، کہہِ وٕہٕرۍ درٛاو صُبحٲے مٔشیٖدِ۔ ہاے شاباش، کہہِ وٕہٕرۍ درٛاو۔ اہن، ییٚلہِ 11 وٕہرِس بٮ۪مارس، فالجہِ لد بٮ۪مارس وٕچھن صُبحس نٮ۪مٲزِ، یِم کیٛاہ ونن؟ یِم گژھنٕے حیران، یہِ کیٛاہ دٔلیٖل؟ اللہ اکبر کبیرہ۔ امام بوصیری رحمت اللہ علیہ کران کٲم، نماز مۄکلٲوٕن پٔرِتھ، ییٚلہِ واپس درٛاو مسجد منٛز، وُنہِ ٲس نا رژھا انہِ گٔٹٕنۍ، بُزرگ شخصا پیوس بُتھِ، أمۍ کٔرٕس سلام، اتھٕ رلووُن۔ دوٚپنس، امام بوصیری مبارک بننے، مبارک بننے۔ ولو سُہ قصیدٕ، سُہ نعت کڑُن نٮ۪بر، سُہ دِیِو یوٗرۍ، تتھ چھِ لُکھ ژھانڈان۔ خواب کٔمۍ چھُ وُچھمُت؟ بوصیری رحمت اللہ علیہ۔ بُزرگ کیٛاہ ونان صُبحس؟ ولو سُہ کاغذ کڑ یوٗرۍ، تِم قصیٖدٕ کڑ یوٗرۍ، نعت کڑ یوٗرۍ۔ اللہ، دوٚپنس، کٕم نعت؟ مےٚ چھِ واریاہ نعت۔ دوٚپنس، تِمے نعت کڑ نٮ۪بر، یِم رٲژ منٛز رسوٗلِ خۄداین پانہٕ بوٗزی۔ ہتا یِما بوزناوٕے مدیٖنُک تاجدار روضہ رسول منٛز چون گرٕ، تِمے نعت کڑ نٮ۪بر۔ دوٚپنس، کیٛازِ؟ دوٚپنس، امام بوصیری کھٔٹِتھ مہٕ تھاو کینٛہہ، یہِ چھے بادشاہس تام راتس منٛزٕے کتھ وٲژمٕژ۔ یہِ چھُنہٕ پتہٕ کھٔٹِتھ تہِ روزان۔ نہ، نہ۔ ییٚلہِ بیول چھُ زٮ۪وان، دوٚپنس، ژٕ کیٛازِ چھُکھ وۄنۍ کھٔٹِتھ تھاوان؟ کڑ نٮ۪بر کُن تِم نعت۔ دوٚپنس، کم نعت کیٛاہ؟ أمۍ ووٚنُس نا سورُے۔ دوٚپنس، ہتا امام بوصیری، ژٕ کیٛازِ چھُکھ لگس کھٔٹِتھ تھاوان؟ ییٚلہِ نبی چون گرٕ ژاو، أسۍ ٲسۍ ییٚمہِ علاقٕکۍ تمام تُہنٛدۍ خٲدِم تہٕ نوکر چٲنِس آنگنس منٛز۔ اہن حظ، ییٚلہِ لامکان کِس شاہ سوارس چھُ معراج، 1.5 لچھ۔